ییٚتہِ چھِ دوس بُزرگ، مگر بہٕ چھُس آز جوان تہِ۔ تیار، بہرحال خۄدا کٔرِنۍ خٲر دُنیا آباد۔ لَوِ سۭتۍ، بیلہٕ سۭتۍ چھُنہٕ کھسان نِندٕر۔ اگر نِندرِ ٹھوٚلایو، وضوٗ گوٚو بٲطِل۔ کیٛاہ گوٚو؟ بٲطِل۔ ولا يبري عيننا ولا تسمع في أسماعنا محزون على قلوبه۔ فرماوان، اگر نہٕ بوٗزِو، کَنو، أچھو وٕچھِو، نِندرِ ٹھوٚلایہِ، أچھ بنٛدٕے چھَنا، کَنو تہِ بوٗز نہٕ، تیٚلہِ چھُ وضوٗ گژھان بٲطِل۔ رٮ۪وایت معتبر چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ مجلسہِ منٛز گژھِ نہٕ وضوٗ بغیر وضوٗ۔ رٮ۪وایت معتبر۔ لہذا یہِ نِندٕر گژھِ دوٗر، تُہۍ بُلند صلوات۔ باقٕے ہیٚزیو نہٕ تُہۍ غم کینٛہہ۔ بہٕ کَرٕ مۄختصر، یوٗتاہ مےٚ چَلہِ تیوٗتاہ کَرٕ بہٕ مۄختصر۔ جناب، اللہ کَرِ انشاءاللہ مےٚ گۄناہ گارَس سان قبوٗل شامٕچ زیارت نصیٖب۔ دُعا کَرو۔ دوٚپُس، خۄدایا واسطہٕ چھِ ابو الفضل العباس علیہ الصلوۃ والسلام، یَس منٛز اُمید جناب زینبس تَمہِ ساتہٕ تہِ ٲس، وٕنکیٚس تہِ آسہِ۔ شامہٕ کہِ تَمہِ بازرٕ منٛز، تَمہِ اَنہِ گَٹہِ منٛز آسہِ وٕنکیٚس تہِ جناب عباسس آلو دِوان، دَپان آسٮ۪س، بایہِ، ژٕ کوٗتاہ بوٚڑ بادشاہ چھُکھ، لُکھ چھِ ژےٚ وٕنکیٚس زیارت کران۔ مگر بایہِ زینب چھِ آز تہِ غریٖب۔ خۄدایا، یِمن یِمن شوق چھُ، یِم یِم یور چھِ آمٕتۍ، مےٚ گۄناہ گارس ہم سارے کر شامٕچ زیارت نصیٖب۔ ظُلم کر شامُک ظُلم ظٲلِم دفع۔ خۄدایا، امریکہ اسرائیلٕچ پالیسی کر نیست نابوٗد۔ اَمہِ خٲطرٕ ییٖژاہ تۄہہِ ہٮ۪کتھ تیٖژاہ ژھٕنِو مولا سٕنٛدِس شانس منٛز بُلند صلوات۔ تھکاوٹ چھِ، بڑے مبارک کٔرٕو عزادٲری۔ جناب زہرا کٔرٕو یہِ عزادٲری نذر و نیاز۔ یِم تمام یِم امام حسینس عشقس منٛز عمل کَرِ، تِم کٔرِو مےٚ گۄناہ گارس ہم سارے۔ یہِ کٔمہِ آیہِ ثنا اَنان سیٖنیا ہوشن ساے۔ درخواست کوٚرمُت اَمے مۄکھٕ۔ نتہٕ کرٕ ہا بہٕ تہِ مۄخصرٕے جناب زہرا تہِ۔ آباد۔ ییٚلہِ وۄنۍ یِم گٔژھ زٕ تہِ۔ ؤنِو۔ ترٛےٚ صلوات۔ منشی صفدر علی چھُ خدایا، معیارِ فلکس کران گُزار، سٲری ؤنِو معیارِ فلکس کران گُزار، خدایا معیارِ فلکس کران کہکشانٕچ آیے شبن روزانو، کہکشانٕچ آیے شبن روزانو۔ خدایا چٲنۍ آیات اظہر گژھان اظہر، چٲنۍ آیات اظہر گژھان۔ چھکیا اظہرٕچ آیے شُبہن روزانو، شُبہن روزانو، چھکیا اظہر۔ یا اللہ وُچھان زر زر نظر گژھان خیرٕ اَتہِ لیکھِ کیٛاہ ٲسِتھ وقت کار خاموش، درٛاو عقلہِ ہُنٛد خاموش۔ اَمہِ نارٕ اَتَتھ پَزِ یُن موضوع وارو۔ درٛاو نہٕ۔ اور مےٚ اَکھ تہِ وَنہٕ بہٕ۔ سیوٚدُے، اِنشاءاللہ، تُہۍ ہیٚیِو نہٕ غم کینٛہہ، جناب زاہد۔ خدایا، یِم دم کش چٲنِس آمدس، دٲرِتھ دِژ حمدس۔ یِم دم کش چٲنِس حمدس، ؤنِو، یِم دم کش چٲنِس حمدس۔ تمام صاحبِ نظران کٔرِن نظران قبوٗل۔ آمین۔ یِم یور آمٕتۍ یتھ مجلس لول بَرِ خانہٕ کٔرِن۔ مقصد امہِ چھیڑِ ہُنٛد چھُ یِہوٚے، یُس خالقِ کائناتن قرآنس منٛز بیان کوٚر، "اذکرونی اذکرکم۔" تُہۍ کٔرِو میٲنۍ ذِکِر، بہٕ کرٕ۔ کیازِ ذاتِ خۄدا چھِ اتھ لایق کہِ سٲنۍ دہان چھِ تسٕنٛدِس شانس منٛز راہ گژھان۔ مگر خۄداوندِ کریٖمن کوتاہ اعزاز کوٚر تٔمِس عطا، یُس ذِکرِ خۄدا پرن وول آسہِ۔ خۄدا چھُ دپان، "ژٕ چھُکھ میٲنۍ ثنا کران، اگر ہا ژٕ میون ناو ہٮ۪کھ زٔمیٖنس پٮ۪ٹھ۔" یہِ چھا بیٚیہِ کُن؟ یتھ حبہٕ بٔگِس امام بارگاہس ہٮ۪کھ ژٕ میون ناو، میون ثنا، میون ذِکِر پرکھ، وعدٕ چھُے خۄدا کران، چون ذِکِر پرٕ بہٕ ملکن برونٛہہ کنہِ آسمانن۔ یعنی خۄداے سُنٛد ناو ہیوٚن چھُے ژےٚ اتھ لایق بناوان کہِ ژٕ تہِ چھُکھ کُنہِ جایہِ مذکوٗر۔ ژٕ تہِ چھُکھ کُنہِ جایہِ۔ یا بیٚیہِ جایہِ کوٚرُن وعدٕ، "الا بذکر اللہ تطمئن القلوب وفتحت علی قلوبنا فاذکرونی"، واصبح الی المقام۔ امام فرماوان اتھ آیہِ مبارکس تفسیرس منٛز، اگر ہا کٲنٛسہِ دِل آسیو غمگیٖن، اگر ہا کانٛہہ پریشان آسیو، اگر ہا دِل آسیو مضطرب، ہیٚیِو نامِ خدا، ہیٚیِو نامِ پروردگار عالم۔ وعدٕ چھُ کران امیر المومنین، امہِ ذِکرِ سۭتۍ چھُ خدا غمگیٖن دِلن سکوٗن عطا۔ پرٛژھو یا سوٗنہِ دیٖنس امیرن مولا، تُہنٛز نظرا کیٛاہ اتھ ذِکرس مُتعلق؟ اَسہِ چھِ ہتھ بٔدۍ کلام، اکھ زٕ کرٕ تُہنٛدِس خدمتس منٛز عرض۔ دوٚپُن، بہٕ وَنہٕ اَتھ ذِکرَس کیٛاہ شرف۔ دوٚپُن، الہی اسمہ دوا و ذکرہ شفا۔ یہِ کُس فرماوان؟ فِکر چھا مےٚ کُن؟ أمِس لسان اللہ وَنان۔ سُنی شیعہ مورِ پرٛا ییٚمِس کم از کم 72 زبٲنٮ۪ن پٮ۪ٹھ دسترس اوس۔ سُہ آو امیر المومنین، امہِ کھۄتہٕ کیٛاہ وَنو؟ الہی اسمہ دوا و ذکرہ شفا۔ خۄداے سُنٛد ناو ہیوٚن چھُ دوا، تسُنٛد ذِکر پرُن چھُ مرضن شفا۔ فٲیدٕ دیُتُن، اَوَے اوس 1000 رکٲژ نٮ۪ماز راتس پران۔ اَوَے ٲس تسٕنٛز زبان ہمیشہِ آسان ذِکرِ خۄدایس منٛز محو۔ اَوَے اوس امیر المومنین اطاعتِ خۄدا کران کران دۄہس تہٕ راتس 14 لٹہِ بے ہوش گژھان۔ کٔژِ لٹہِ؟ 14 لٹہِ۔ عبادت خۄدا کران۔ تُہۍ وقت دوٚپمَس، خۄدایا، واسطہٕ چھُے تِمنٕے حمد خوانن ہُنٛد، تِمنٕے عٲبدن ہُنٛد، اہلِ بیتن ہُنٛد۔ خۄدایا، اَسہِ گۄناہ گارن کٔرۍ زِ تَمہِ منٛز بوٚڑ حصہٕ۔ سانٮ۪ن گۄناہن کر گُزار۔ یِہٕنٛدِ دِل بیمار گٔمٕتۍ دادیو سۭتۍ، مرضو سۭتۍ۔ خۄدایا، گۄناہو سۭتۍ۔ شفیع چھِ جناب زہرا سلام۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ حاجت تھاو روا۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدٮ۪ن مُشکِلن کر احسان۔ ذاکر نام مبارک گام، کیٛازِ اکسیٖر چھُس وَنُن، یِم ترٛاو سۄن بناونس سۭتۍ آسان، تِمن ترِ زیادٕ فِکرِ۔ اکسیٖر، اگر یہِ ایسڈ کُلہِ پٮ۪ٹھ ترٛاوان چھِ، یکدم تاثیٖر کران۔ پھَے تُلنہٕ باپتھ چھِنہ أسۍ ترٛاوان کیمِکل نا ایسڈ۔ اتھ چھِ وَنان فارسیَس منٛز اکسیٖر۔ ذاکر وَنان، خۄدایا، وۄنۍ پیٚیَم نظر چٲنِس، کٲشِر پٲٹھۍ کَرٕ بہٕ عرض، چٲنِس دُکانَس پٮ۪ٹھ وُچھُم اکھ اکسیٖر کٕنُن، اکھ ایسڈ کٕنُن، ییٚمیُک تاثیٖر یہِ چھُ، یَس پٮ۪ٹھ یہِ ایسڈ پٮ۪وان چھُ، سُہ چھُ زُمرے سلام علی عبادی، تٔمِس چھُ سُہ تورے سلام۔ یہِ چھا بِلکُل؟ چٲنِس دُکانَس پٮ۪ٹھ وُچھُم، یہِ کیمِکل کٕنُن، یہِ ایسڈ کٕنُن، اگر اَمیُک کٲنٛسہِ تاثیٖر گژھِ، سُہ چھُ یِوان زُمرے سلام علی عبادی، تِمن بنٛدن منٛز یِمن خۄدا تورے سلام چھُ۔ دَپان ذٲکِر سُہ کیٛاہ؟ دَپان سُہ چھُ سیٖرتِ اہلِ بیت۔ بس دَرد ژور۔ وۄنۍ پر نسخہٕ نعتِ بشیر و نذیر، صاحبِ ہوشن گژھِ پوشن صاحب۔ آخرت۔ تٔمۍ لوٚب دُنیاہَس منٛز تہِ نجات، لوٚب، اما سُے رسوٗلِ خدا وَنان۔ اگر تۄہہِ تھکاوٹ آسہِ، تیٚلہِ ترٛاوٕ بہٕ۔ أمۍ سُنٛد جملہٕ بوٗزِو نہٕ منٛز۔ سُے رسوٗلِ خدا فرماوان۔ کیٛاہ؟ یا ایھا الناس، اے لُکو، وارٕ بوٗزِو، الولی من بعد علی ابن ابی۔ اگر مےٚ پتہٕ تۄہہِ یہِ وَتھ آسہِ وٕچھِنۍ، اگر مےٚ پتہٕ تۄہہِ صراط المستقیم آسیو ژھانٛڈُن، تیٚلہِ کٔرۍزیو نظر کَس کُن؟ کَس سُنٛد ناو ہیوٚتُن؟ جناب امیر المومنین۔ دوٚپنَس، یہِ ہسا چھُ راہِ نجات، صراط المستقیمٕچ وَتھ امیر المومنین۔ أکۍ سے، أکۍ سے۔ وۄنۍ اوس میون عزیز فرماوان، کِتھ پٲٹھۍ ہیٚیہِ امام حسینُن بۄہیُک ژھۄپہٕ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ بوزِ مصائب اہل بیت۔ چھُ أکسٕے، یُتھُے ژٕ امام حسینُن ناو چھُکھ بوزان، چون دِل چھُ آب گژھان۔ چھُ أکسٕے، حرارت فی قلوب المؤمن لا تخمد ابدا۔ قیامت تام گژھِ نہٕ یہِ جذبات ٹھنڈٕ۔ کیٛازِ؟ ییٚمہِ ساتہٕ اَسہِ، چاہے دُنیاہَس منٛز آسو، چاہے أسۍ قبرِ منٛز آسو، چاہے أسۍ میدانِ محشرس منٛز آسو، أکسٕے غمس منٛز آسو واتان۔ کیٛاہ؟ وا حسینا۔ سۭتۍ وَنان، مےٚ تہِ پیوٚو ژھٮ۪تَس، بہٕ تہِ گوس دربلا، کیٛازِ؟ مےٚ وُچھ مصائب جناب۔ حضرت زہرا کٔرٕن گژھان شامٕچ کیٛاہ نصیب۔ مگر شام ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، آز کَروس ییٚتی سوال۔ یا زینب، ژٕ ٲسٕکھ تَمہِ ساتہٕ تہِ غریٖب، آز تہِ چھَکھ غریٖب۔ یا زینب، آز کَر ییٚمے امام باقرَن سون سلام قبوٗل۔ ترٛاو مےٚ تہِ سوٗرۍ کِتھ پٲٹھۍ کٔرِو سلام۔ حضرت زہرا کٔرِو انشاءاللہ شامٕچ زیارت نصیٖب۔ رستس منٛز آمدان۔ جناب زینب سٕنٛدِ غریٖب شام عزادارو، کیٛاہ گژھِ وۄنۍ تَتھ قبرِ پٮ۪ٹھ، یَتھ قبرِ آز ژوم چھُنہٕ زالان کانٛہہ، یَتھ روزس منٛز آز دِوان چھِنہٕ زِندٕ، تِمن چھُ کُس جواب چھُنہٕ کورِ مولان اَتہِ۔ ودان پانو۔ جناب زینب۔ بٮ۪مارِ کربس۔ دوٚپہَس، ہے یزیٖد، اگر نہٕ یِم جلدی کڑوکھ، یِم مرن بٲے وانہٕ۔ ژیر گژھٮ۪م نا بس یتھ ژیر گژھِ معصومس۔ یِم کٔڑِو بٲے وانہٕ۔ یِمن دِیِو جلدی امان، یِم سوٗزِوکھ مدیٖنہٕ۔ پتہٕ جناب زینب دوٚپ، بہٕ نیرٕ نہٕ۔ پتہٕ مریو۔ اَسہِ تہِ دیٖتو کانٛہہ۔ دوٚپمَس، کیٛازِ؟ دوٚپمَس، بہٕ آیَس اورٕ 18 پٲے۔ پَتہٕ کِتھ پٲٹھۍ نیرٕ؟ یِم ما دَپَن، ژےٚ کَتہِ چھِ حضرت؟ یِم ما دَپَن، ژےٚ کَتہِ چھِ اکبر پٲے؟